السلام علیکم ٹاٹھیو بچو، آز چھُ سون عنوان ماچھ تُلُر۔ یُس سون عنوان راتھ تہِ اوس ماچھ تُلُر، کہِ تَتہِ پوٚر اَسہِ کہِ ماچھ کِتھ پٲٹھۍ چھُ اَکھ تُلُر استعمال کران، اَکھ ماچھ تُلُر کِتھ پٲٹھۍ چھُ یہِ ماچھ بناوان۔ اور پَتہٕ کِتھ پٲٹھۍ چھِ یِوان یہِ ساینسی طریٖقَس منٛز، کِتھ پٲٹھۍ چھِ یِوان یہِ ماچھ محفوٗظ کرنہٕ، اور یَتھ زَن کہِ یِم ہسا یِم ویکٕس سیٖلٕز چھِ آسان، یِم بَچان چھِ، اور یِم ماچھ تُلرٮ۪ن چھَنہٕ ہُریمان ماچھ پٮ۪وان بَناوُن کینٛہہ۔ پَتہٕ ووٚن مےٚ لاسٹَس پٮ۪ٹھ کہِ ماچھ گَنَس منٛز چھِ ترٛیٚیہِ قٕسمٕکۍ بٲژ آسان، ترٛےٚ قٕسٕم تُلٕر آسان، اور یِمَن چھِ ترٛٮ۪ن قٕسمہٕ کٮ۪ن تُلرٮ۪ن چھِ الگ الگ کٲم آسان۔ اور آز کَرو أسۍ یِموَے ترٛیٚیو قٕسمٕکیو تُلرٮ۪و منٛز دۄن قٕسمہٕ کٮ۪ن تُلرٮ۪ن ہٕنٛز کَتھ پنٛنِس سبقَس منٛز۔ گۄڈٕنیُک یُس اوس، گۄڈٕنیُک چھُ رٲنۍ، اور دوٚیِم چھُ کارکُن تُلُر، اور ترٛیٚیِم یُس قٕسٕم چھُ، سُہ چھُ بہوال یا نر تُلُر۔ رٲنۍ یُس چھُ گۄڈٕنِچ، رٲنۍ چھےٚ عام پٲٹھۍ چھےٚ أکِس گَنَس منٛز اَکھ رٲنۍ آسان۔ یہِ چھُ ٹھوٗل ترٛاوَن واجیٚنۍ وٲحِد مادٕ تُلٕر۔ أہٕنٛدیو ٹھوٗلو منٛز چھِ ترٛٮ۪شوٕنی قٕسمَن ہٕنٛدۍ تُلٕر نیران۔ انگریٖزیَس منٛز چھِ أمِس کویٖن تہٕ کٲشِر پٲٹھۍ رٲنۍ وَنان۔ کہِ عام پٲٹھۍ چھِ أکِس گَنَس منٛز ہسا چھِ اَکھ کویٖن آسان، یَتھ أسۍ اِنٛگلِش پٲٹھۍ کویٖن وَنو۔ یہِ چھُ آسان وٲحِد سُہ، یُس ہسا ٹھوٗل ترٛاوَن واجیٚنۍ چھِ آسان۔ اور أہٕنٛدیو ٹھوٗلو سۭتۍ ہسا چھُ ماچھ تُلُر، یعنی کہِ باقٕے قٕسمَن، ترٛٮ۪شوَے قٕسمَن ہٕنٛدۍ تُلٕر ہٮ۪کان نیٖرِتھ۔ اور اِنٛگلِش پٲٹھۍ چھِ کویٖن أمِس وَنان اور کٲشِر پٲٹھۍ أمِس رٲنۍ وَنان۔ حکوٗمت کران، بلکہِ چھے کَتھ یہِ زِ رٲنۍ چھِ کالونی ہٕنٛز مٲج۔ یہِ چھِ اَتھ کالونی پٮ۪ٹھ، اَتھ گَنَس منٛز حکوٗمت کران۔ اور بلکہِ وَننہٕ چھِ یِوان کہِ یہِ چھِ یِہٕنٛز مٲج۔ مٲج کَمہِ حِساب چھِ؟ ییٚمہِ حِساب یہِ ٹھوٗل ترٛاوَن واجیٚنۍ وٲحِد مادٕ تُلٕر آسان چھِ۔ راے وَنُن چھُ غٲر ساینسی، تِکیٛازِ یہِ چھُ مادٕ آسان۔ راے وَنُن چھُ غٲر، راے لفظ استعمال کَرُن چھُنہٕ اَتھ کینٛہہ، کیٛازِ یہِ چھُ مادٕ آسان، أمِس وَنو أسۍ رٲنۍ۔ رٲنۍ چھےٚ باقیو تُلرٮ۪و کھۄتہٕ بٔڑ آسان۔ أمۍ سُنٛد سیٖنہٕ چھُ کارکُن تُلرِ یعنی ؤرکَر بی ہٕنٛدِ کھۄتہٕ بوٚڑ آسان، مگر بہوال یعنی ڈرٛون کھۄتہٕ لۄکُٹ۔ یُس یہِ رٲنۍ چھِ آسان، یہِ چھِ آسان کارکُن، کٲم کَرَن واجیٚنۍ ہِش تُلرِ کھۄتہٕ بٔڑٕے، لۄکٕٹ پَہنَس، بٔڑ پَہنَس۔ اور یُس بہوال تُلر چھُ آسان، ڈرٛون چھُ آسان یا نر تُلر چھُ آسان، تٔمۍ سٕنٛدِ نِش چھِ آسان یہِ تھوڑا لۄکٹٕے پَہن۔ رٲنۍ چھَنہٕ اِنسانَس یا کٲنٛسہِ حیوانَس ٹۄپھ دِوان، یوٚدوَے أمِس ٹۄپہٕ کُنٛڈ یعنی سِٹرِنٛگ تہِ آسان چھُ۔ رٲنۍ چھَنہٕ ٹۄپھ دِوان کینٛہہ۔ أمِس چھُ آسان یہِ کُنٛڈ، مگر یہِ چھِنہٕ یہِ ٹۄپھ دِوان کٲنٛسہِ، نہ آسہِ اِنسان نہ چاروٲے، یہِ چھِنہٕ کٲنٛسہِ ہٮ۪کان ٹۄپھ دِتھ۔ تَس چھُنہٕ ییٖر زان یعنی پولن باسکٮ۪ٹ تہِ کٲم کَروٕنۍ موم گٕلینٛڈ یعنی ویکٕس گٕلینٛڈ آسان، تِکیٛازِ تَس چھُنہٕ یِمَن تانَن ہٕنٛز ضوٚرَتھ پٮ۪وان۔ أمِس نہ چھُ موم گٕلینٛڈٕس آسان، نہ چھُ أمِس پولن ویکٕس آسان، یعنی کہِ ییٖر زان، یُس یہِ ویوٗر پوشو نِش یِم ماچھ تُلرِ حٲصِل کَران چھِ، أمِس چھَنہٕ یہِ آسان کینٛہہ کہِ پَتہ کہِ مےٚ کُس ہیوٗ چھُ تُلُن۔ یہِ چھُنہٕ آسان أمِس پَتہ کینٛہہ، نہ چھُ أمِس ویکٕس گٕلینٛڈ آسان کینٛہہ، یِم ہَسا أمِس یِمَن تانَن ہٕنٛز ضوٚرَتھ آسان چھَنہٕ أمِس ضروٗری کینٛہہ۔ رٲنۍ چھےٚ پنٛنہِ زِندگی منٛز اَکہِ لَٹہِ گَنہٕ منٛز نٮ۪بَر نیران۔ پنٛنہِ زِندگی منٛز ییٖژاہ تہِ أمِس وٲنٛس آسہِ، تَمہِ منٛز چھِ یہِ نیران اَکہِ پھِرِ اَمہِ گَنہٕ منٛز نٮ۪بَر۔ اَتھ چھِ وَنان نیتھٕر وُڈو، یعنی نیوٗپٹِیَل فٕلایٹ۔ اَتھ چھِ وَنان نیتھٕر وُڈو۔ یہِ چھِ أکِس ڈرٛونَس سۭتۍ خانٛدَر کَران اَتھ دۄہَس دوران۔ أمِس چھُ اَمہِ دۄہ گَنٕکۍ ڈرٛون یا زٕ بہوال تُلٕر پَتہٕ لاران، یِمو منٛز اَکُے ڈرٛون رانہِ سۭتۍ میول کَرنَس منٛز کامیاب گژھان چھُ۔ اور اَتھ منٛز چھُ یہِ خانٛدَر أمِس سۭتۍ کَران أکِس ڈرٛونَس سۭتۍ، اور یَتھ زَن کہِ پَتہٕ یہِ ٹھوٗل ترٛاوان چھِ۔ یہِ اَکھ ڈرٛون چھُ اَمہِ ساتہٕ مَران۔ رٲنۍ چھےٚ گَنَس منٛز دۄیہِ قٕسمٕکۍ ٹھوٗل ترٛاوان۔ یہِ ڈرٛون چھُ مطلب میول یِژ پھِرِ یِمَن سَپدان چھُ پانہٕ ؤنۍ، تَمہِ پَتہٕ چھُ یہِ ڈرٛون مَران۔ اور یُس ہسا رٲنۍ چھُ، یہِ چھُ دۄیہِ قٕسمٕکۍ ٹھوٗل أکِس گَنَس منٛز ترٛاوان۔ باجرٲمٕتیو ٹھوٗلو منٛز، باجرٲمٕتۍ تہٕ نہ باجرٲمٕتۍ ٹھوٗل، یعنی کہِ فٔٹِلایزٕڈ تہٕ اَنفٔٹِلایزٕڈ ٹھوٗل چھِ یہِ ترٛاوان۔ باجرٲمٕتیو ٹھوٗلو منٛز، یعنی کہِ باجرٲمٕتۍ گوٚو فٔٹِلایزَر ٹھوٗل، منٛز یِم فرٛیم کٮ۪ن شُکونٛجل خانن منٛز ترٛاونہٕ یِن، چھِ کارکُن تُلٕر نیران۔ یِم تہِ باجرٲمٕتۍ، یعنی فٔٹِلایزَر ٹھوٗل آسان چھِ، یِم چھِ فرٛیم کِس شیٚیِمِس کوٗنٛجَس منٛز یِوان ترٛاونہٕ اور یِمَن منٛز چھِ نیران، یِمو ٹھوٗلو منٛز چھِ نیران کارکُن تُلٕر، تِم تُلرِ یِم کٲم کار کَران چھِ۔ کارکُن تُلرٮ۪ن ہُنٛد تولدی نظام چھُ دٔپِتھ آسان، یُس رانہِ ہٕنٛدِ حیٲتی منٛز ٹھوٗل ترٛاونَس قٲبِل چھُنہٕ سپدِتھ ہٮ۪کان۔ رٲنۍ چھے تِمو باجرٲومٕتیو ٹھوٗلو منٛز نیران، یِم فرٛیمین تلہٕ کنہِ آویزان رانہِ خانن منٛز، یعنی کویٖن سیلن منٛز ترٛاونہٕ یِوان آسان۔ اور رٲنۍ چھِ تِمو ٹھوٗلو منٛز نیران، یِم ہسا فرٛیمَس تَل آویزان، یعنی الوٲنٛتۍ آسان، تِمو منٛز، یعنی یِم کویٖن سیلٕز وَنان چھِ، تَتھ یِم ٹھوٗل ترٛاوُن چھِ یِوان، تِمو منٛز چھِ رٲنۍ نیران۔ اَکھ رٲنۍ ہیٚکہِ دۄہَس 1500 پٮ۪ٹھ 2000 تام ٹھوٗل ترٛٲوِتھ۔ ییٖژاہ کیپیسٹی چھِ آسان أمِس، یہِ چھِ أکِس دۄہَس منٛز 1500 پٮ۪ٹھ 2000 تام ٹھوٗل ہٮ۪کان ترٛٲوِتھ۔ یوٚدوَے أمۍ سٕنٛز وٲنٛس 3 پٮ۪ٹھ 5 ؤری ہیٚکہِ ٲسِتھ، مگر ؤری دۄہ ؤری چھےٚ یہِ باجرٲومٕتۍ ٹھوٗل کم تعدادَس منٛز ترٛاوٕنۍ ہٮ۪وان۔ گوٚو، یوٚدوَے أمۍ سٕنٛز وٲنٛس ہسا ہیٚکہِ ٲسِتھ، ایج ہیٚکہِ أمِس ٲسِتھ 5 ؤری، اور یوٗتاہ أمۍ سٕنٛز ایج بَڑان چھِ، تیوٗتاہ چھِ یہِ ٹھوٗل کم ہٮ۪کان ترٛٲوِتھ۔ اَوٕ مۄکھٕ چھےٚ رٲنۍ نَوِ رانہِ سۭتۍ بدلاونہٕ یِوان۔ نہ باجرٲومٕتیو ٹھوٗلو منٛز چھِ صرف بیٚہوال تہٕ نر تُلر نیران۔ اور تَوَے چھِ یِوان، ییٚلہِ أمِس ٹھوٗلَن ہٕنٛز تعداد کم چھِ گژھان اور پَتہٕ چھِ یہِ رٲنۍ یِوان بدلاونہٕ بیٚکِس رانہِ سۭتۍ۔ أمۍ سٕنٛدِس اَتھ گَنَس منٛز چھِ یِوان نوٚو رٲنۍ ترٛاونہٕ۔ اور یِم ہسا نہ باجرٲومٕتۍ، یعنی کہِ اَنفٔٹِلایزٕڈ ایٚگٕس چھِ آسان، اَنفٔٹِلایزٕڈ ٹھوٗل آسان چھِ، نہ باجرٲومٕتۍ چھِ آسان، یِمو منٛز چھِ خٲلی بیٚہوال تُلر، یعنی کہِ ڈرٛوٗن تُلر نیران۔ اور یُس دوٚیِم چھُ، دوٚیِم قٕسٕم چھُ کارکُن تُلرِ، یعنی کہِ کامہِ تُلرِ، یِم کامہِ کَرَن واجیٚنۍ تُلرِ، اَتھ گَنَس منٛز یِم کامہِ کَرَن واجیٚنۍ تُلرِ آسان چھِ۔ یِم چھے بے پھل ماد۔ گَنچہِ سارے کامہِ چھے یِمَے تُلرِ أنٛزراوان۔ گَنَس منٛز یُس تہِ کٲم آسان چھُ، صفٲیی ہُنٛد وغیرہ، یہِ چھُ یِہوٚے نر تُلُن، کارکُن تُلرِ کامہِ کَران۔ ساروِیو کھۄتہٕ زیادٕ آبٲدی چھےٚ یِہِنٛزٕے آسان۔ اور گَنَس منٛز چھِ ساروِیو منٛز زیادٕ آبٲدی تہِ یِمنٕے ہٕنٛز۔ أکِس گَنَس منٛز چھُ اَکھ رٲنۍ 3 پٮ۪ٹھ 5 ساس کارکُن تہٕ زٕ ژور بیٚہوال یا زٕ ڈرٛوٗن آسان۔ کہِ اَکھ رٲنۍ چھِ آسان أکِس گَنَس منٛز، 5000 پٮ۪ٹھ 3000 پٮ۪ٹھ 5000 تام چھِ آسان تُلر، اور یِم ڈرٛوٗن چھِ آسان بیٚہوال، یعنی کہِ نر، یِم چھِ آسان اَکھ یا زٕ۔ رٲنۍ چھے گرم موسمَس منٛز ٹھوٗل ترٛاوان روزان۔ زیادٕ چھِ یہِ ٹھوٗل ترٛاوان گرم موسمَس منٛز۔ کامہِ کالَس منٛز چھے أکِس کارکُن تُلرِ ہٕنٛز وٲنٛس 7 ہفتہٕ۔ 7 ہفتہٕ۔ کامہِ کالَس منٛز ہسا چھِ أکِس کارکُن، یعنی کہِ کامہِ تُلرِ ہٕنٛز وٲنٛس 7 ہفتہٕ آسان۔ یعنی کہِ نِمو أسۍ 1.5 رٮ۪تھ، 2 رٮ۪تھ آسان۔ یِم چھے گۄڈٕنِکۍ 3 ہفتہٕ گَنَس اَندَر تہٕ بٲقی 4 ہفتہٕ نٮ۪برٕ کٲم کَران۔ گۄڈٕنِکۍ 3 ہفتہٕ چھِ یِم گَنَس اَندَر کٲم کَران، گَنَس منٛز کٲم کَران، صفٲیی وغیرہ، اور تہٕ بٲقی 4 ہفتہٕ یِم چھِ، یِم ہسا چھِ یہِ کَران نٮ۪برٕ کٲم۔ سیٚلہٕ صاف کَرنہِ، لاروا کھیٛاوٕنۍ، ہَوٕچ صفٲیی کَرٕنۍ، موم ترٛاوُن، پھٕر بَناوٕنۍ، ماچھِ منٛز ہُریمان آب ہۄکھناوُن، گَنٕچ رٲچھ کَرٕنۍ، گَن ہوا دار بَناوُن چھےٚ یِم تِمہٕ کامہِ یِم کارکُن تُلرِ گۄڈٕنِکٮ۪ن 21 دۄہَن أنٛزراوان چھِ۔ یِم چھِ کینٛہہ کامہِ تِم، یعنی کہِ گَنَس منٛز صفٲیی تھاوٕنۍ، ہیوٕچ کھیٛاوٕنۍ، لۄکٕٹۍ لۄکٕٹۍ لاروا، یِم چھِ یِم لۄکٕٹۍ، یِمَن کھۄتہٕ وٲنٛسہِ لۄکٕٹۍ یِم چھِ آسان، تِم کھیٛاوٕنۍ چاوٕنۍ، موم ترٛاوٕنۍ یا پھٕر کَکر بَناوٕنۍ، یا یُس ماچھَس منٛز آب آسان سُہ نٮ۪بَر کَڑُن، یُس گَن چھُ آسان ہوا دار بَناوُن، خۄشٕک کَرُن، یہِ چھِ یِمَن گۄڈٕنِکٮ۪ن 21 دۄہَن یِم کٲم کَران۔ 2-3 ہفتن ہٕنٛز وٲنٛسہِ منٛز چھے کارکُن تُلرِ نٮ۪بر نیران تہٕ یوٗر نیکٹر، آب تہٕ تُلرِ ماے اَنان۔ اور 2-3، 3 ہفتہٕ علاوٕ ییٚلہِ چھِ یِم نیران، پتہٕ چھِ یِم اَنان، چھِ نٮ۪بر نیران، اَنان چھِ یوٗر، یعنی کہِ پوشن ہُنٛد رس، یَتھ نیکٹر وَنان چھِ، یا آب چھِ اَنان، یا تُلرِ ماے، یَتھ یہِ ماچھ بَناوان چھِ۔ کارکُن چھِ ٹۄپھ دِوان۔ ٹۄپھ دِنہٕ وِزِ چھَکھ زَہر گۄژھِ روٚس پٮ۪وان، اَمہِ پَتہٕ کَمٕے کٲلۍ چھے مَران۔ اور یہِ چھِ ٹۄپھ دِوان کارکُن، رٲنۍ چھَنہٕ ٹۄپھ دِوان کینٛہہ، کارکُن تُلُر چھِ دِوان ٹۄپھ، مگر ٹۄپھ دِنہٕ پَتہٕ ہَسا چھِ کَمٕے کال أمِس نیران اور تَمہِ پَتہٕ چھِ ہٮ۪کان یہِ مٔرِتھ۔ یوٗر اَننہٕ خٲطرٕ چھِ کارکُن تُلرٮ۪ن ییٖر زان آسان تہٕ موم بَناونہٕ خٲطرٕ چھُکھ موم گٕلینٛڈ آسان۔ اور یوٗر اَننہٕ خٲطرٕ، یہِ رَس اَننہٕ خٲطرٕ، پوشَن ہُنٛد رَس اَننہٕ خٲطرٕ چھِ یِمَن آسان ییٖر زان، یِمَن چھِ پَتہ کُس ہیوٗ یوٗر چھُ اَسہِ اَنُن۔ اور بیٚیہِ چھِ آسان یِمَن ویکٕس گٕلینٛڈ تہِ، یعنی کہِ موم گٕلینٛڈ، ییٚمہِ سۭتۍ یِم موم اَنان چھِ۔ وٲنٛسہِ حِساب کارکُن، وٕچھو أسۍ کہِ وٲنٛسہِ حِساب کارکُن تُلرِ ہٕنٛز کٲم کیٛاہ چھُ وٲنٛسہِ حِساب۔ ییٚمہِ حِساب أمِس وٲنٛس چھِ، أمِس 7 ہفتہٕ چھِ أمِس وٲنٛس، یِمَن 7 ہفتَن منٛز کیٛاہ کٲم چھِ یہِ کَران۔ 1 پٮ۪ٹھ 3 دۄہ، گۄڈٕنِکہِ اَکہِ دۄہ ییٚمہِ پٮ۪ٹھ زٮ۪وان چھُ، گۄڈٕنِکہِ پٮ۪ٹھ 3 دۄہَن تہٕ خانَن ہٕنٛز صفٲیی تہٕ پٲلِش کَرٕنۍ۔ خانَن ہٕنٛز، یِم خانہٕ چھِ نِکۍ نِکۍ آسان یِمَن کَکرٮ۪ن منٛز، یِہِنٛز صفٲیی کَرٕنۍ، صاف کَرٕنۍ۔ 3 پٮ۪ٹھ 6 دۄہ، یِم ہسا 3 پٮ۪ٹھ 6 دۄہ آسَن اور تِم چھِ زِٹھۍ لاروا پٮ۪تراوان، یِم یِمَن زِٹھۍ آسَن لاروا، تِم چھِ یِمَن پٮ۪تراوان۔ 6 پٮ۪ٹھ 10 دۄہ لۄکُٹ لاروا پٮ۪ٹھ ترٛاوان، 6 پٮ۪ٹھ 10 دۄہَن تام چھِ یِمَن لۄکٹٮ۪ن ہٕنٛز رٲچھ کَرٕنۍ، 8 پٮ۪ٹھ 12 دۄہ چھِ رٲنۍ کھٮ۪وان چٮ۪وان، 8 پٮ۪ٹھ 12 دۄہ یُس آسہِ وٲنٛس، تٔمِس چھِ رانہِ ہٕنٛز خدمت کَرٕنۍ۔ 11 پٮ۪ٹھ 18 دۄہ تام یِم آسہِ ہایو صاف کَرُن، یُس ہایو چھُ آسان، یِم ڈَبہٕ چھُ آسان وغیرہ، یہِ چھِ یِمَن صاف کَرُن۔ 10 پٮ۪ٹھ 20 دۄہ تام یِم چھِ آسان موم ترٛاوُن تہٕ پھٕر بَناوان، یِمَن چھُ پٮ۪وان موم ترٛاوُن اور پَتہٕ چھِ یِم بَناوان یہِ پھٕر، یعنی کہِ کَکَر یَتھ وَنان چھِ۔ 18 پٮ۪ٹھ 20 دۄہَس تام ہَسا چھِ ہاوٕچ رٲچھ کَران، یُس یہِ ہایو چھُ آسان، اَمِچ رٲچھ کَران، اَتھ رٲچھ راوَٹھ کَران۔ 21 پٮ۪ٹھ مَرنَس تام، 21 دۄہ پٮ۪ٹھ، مطلب کہِ 3 ہفتہٕ گَنَس اَندَر یِم کَران چھِ، تَمہِ پَتہٕ یِم نٮ۪بَر چھِ نیران ژوٗرمِس ہفتَس منٛز، اور تَتہِ پٮ۪ٹھ مَرنَس تام ہَسا چھِ یِم یوٗرۍ نٮ۪کٹَر آب تہٕ تُلرِ ماے اَنان، یوٗر اَن آب یا تُلرِ ماے اَنان چھِ یِہٕنٛز کٲم کۭتِس کالَس؟ مَرنَس تام۔ مےٚ چھِ اُمید اوٚتام آسہِ تۄہہِ سَمٕجھ آمُت۔ تہٕ پَتہٕ روٗد بہوال یا نَر تُلٕنۍ، اَمِچ پَرو أسۍ اِنشاء اللہ صُبحَس۔ تہٕ شُکریہ۔